پننٮ۪ن پیٖرو وۄستادن کر ایٖمانِ کامل عطا۔ رۄبا، أسۍ چھِ منٛگان ییٚمہِ ماہِ رمضان کہِ پتہٕ یِنہٕ وول ماہِ رمضانن منٛز أسۍ، رۄبا، یہِ چھُ آزٲدی ہُنٛد رٮ۪تھ، چھُ نارِ جہنم نِش آزٲدی ہُنٛد رٮ۪تھ۔ رۄبا، أسۍ چھِ منٛگان از کرتکھ قٲدی آزاد۔ رۄبا، محترم عبدالرشید داودی صٲب کرتن آزاد، محترم داودی صٲب کرتن آزاد۔ رۄبا، أسۍ چھِ منٛگان کیٛاہ کمی گژھِ چانٮ۪ن خزانن۔ رۄبا، تِہنٛدِس عیالس تہِ چھِ یہِ طمع کہِ تِمن آسہِ ہے پنُن والد پننِس گرس اندر۔ رۄبا، محترم داودی صٲبس چھُ طمع سُہ گُزارِ ہا یہِ ماہِ رمضان پننِس عیالس منٛز۔ رۄبا، أسۍ چھِ منٛگان از کرتہٕ تِہنٛزِ آزٲدی ہُنٛد بندوبست۔ رۄبا، سُہ کرتن از آزاد۔ یا اللہ، تِمن حٲکمن ہٕنٛدٮ۪ن دِلن منٛز ترٛاو تہٕ صلہ رحم۔ یا اللہ، رحم ترٛاو تِہنٛدٮ۪ن دِلن منٛز۔ یا اللہ، تٔمِس کرہن آزاد۔ رۄبا، تمام قٲدی گٔژھۍ آزاد گژھٕنۍ۔ رۄبا، سٲری قٲدی کرُکھ آزاد، یِم تہِ تٔمِس سۭتۍ باقٕے علماء کرام چھِ قٲد آمٕتۍ کرنہٕ۔ یا اللہ، سٲری واتناوُکھ بصحت و سلامت پننِس عیالس منٛز، بخیر و عافیت واتناوُکھ سٲری پننِس عیالس منٛز۔ اسہِ تھاو پننِس عیالس منٛز سلامت، ہر کانٛہہ تھاوُن پننِس عیالس منٛز سلامت۔ یا اللہ، سون عیال تھاوُن سانہِ خٲطرٕ سلامت۔ رۄبا، أسۍ چھِ منٛگان، یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ امنُک پیغام۔ یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام۔ یہِ نا یہِ ماہِ رمضان سانہِ خٲطرٕ ہدایتُک پیغام۔ رۄبا، أسۍ چھِ منٛگان، یہِ نا یہِ ماہِ رمضان تہٕ عیٖد سانہِ خٲطرٕ ہدایتُک پیغام۔ رۄبا، أسۍ چھِ منٛگان، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری۔ رۄبا، کورِ مالٮ۪ن کر پنٕنۍ دستگیٖری۔ رۄبا، بے اولادن سوزس نیک اولاد۔ أمِس محترم ظفر صٲبس چھِ ہمشیر۔ یا اللہ، تٔمِس کر اولاد صالح عطا، کرُس اولاد صالح عطا۔ أسۍ چھِ بار بار تُہنٛدِ خٲطرٕ دعا کران، رۄبا، تٔمِس کر اولاد صالح عطا۔ یِم تہِ باقٕے بے اولاد چھِ، یا اللہ، کرُکھ اولاد صالح عطا۔ یا اللہ، یِمن طمع تِمن ان جمع۔ یا اللہ، یِمن طمع تِمن ان جمع۔ رۄبا، أسۍ چھِ منٛگان، یِمن چھِ اولاد کٔرِتھ عطا، تِمن پوشناو، تِمن تھاوُکھ سلامت۔ یا اللہ، أسۍ تہِ تھاو پننٮ۪ن والدینن خٲطرٕ سلامت، سون عیال تھاوُن سانہِ خٲطرٕ سلامت۔ رۄبا، یِم سٲنۍ اموات ارواح درٛامٕتۍ ییٚمہِ عالمہٕ، تِمن کر مغفرت، حٲضِر امواتن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، کرُکھ قبر پُرنوٗر، ولُکھ پننہِ رحمت سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ صلی اللہ علیہ وسلم بشفاعت تکبیرات۔ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله